مےٚ چھُ اَتھ منٛز ووٚنمُت، نفہٕ ژَے مارہَن تیٚلہِ کٔرۍ زِ شوق۔ مےٚ چھُنہٕ حظ پانہٕ ووٚنمُت؟ وۄنۍ چھُس بہٕ أتھۍ خیالَس۔ نہ حظ، مےٚ ما دیُت دۄن دۄہَن، ترٛٮ۪ن دۄہَن ما دیُت مےٚ رِزق، بہٕ پَکہٕ یِتھَے پٲٹھۍ۔ مگر یہِ حظ چھُ شوق ووٚنمُت اَتھ صُبحٕچ نٮ۪مازِ مُتعلِق، فجر یوٚت گُزارہ شوٗب کِس آسی، فجرے سۭتی لَسی پان۔ کلمے تمجید یوٚت وَندَس آسی، اَدٕ دوٗر ہیٚیہِ شیطان۔ ذِکرے اوراد یوٚت وظیٖفہٕ آسی، ہیٚکہِ کُس کٔرِتھ ژےٚ سۭتۍ مان۔ کرٛے کھۄتہٕ اِنصاف ژوٚر یوٚت آسی، تَوَے سۭتۍ لَگہِ ایٖمان۔ وۄنۍ چھُ کینٛژَن اگر دُنیا تہِ پَرِ، ییٚلہِ نہٕ کاینات وٲلِس آسہِ سُہ پھِرُن، سُہ پھیرِ نہٕ کینٛہہ تہِ۔ تَتھ چھُ مےٚ أکِس جایہِ ووٚنمُت، کینٛژَن گوٚوُے نا ؤنۍ ؤنۍ کٕنۍ پٔتۍ، کینٛہہ گٔے وَننَے ژیٚیہِ کُن مَس۔ کینٛژو ژولُے ژوٚک مُدُر چونُے، کینٛہہ گٔے مُدُر کھٮ۪تھ روٗدۍ بیکس۔ ژٔج أمِس یہِ گاو کستام۔ یہِ چھِ ییٚتہِ لُکہٕ ہٕنٛدِس زِراعتس منٛز، أمۍ کھیوٚو گاسہٕ، کھیوٚن گاسہٕ۔ أمۍ حظ اوٚن کالہٕ پٔتۍ دۄد گِلاس، دوٚپنَس، "مےٚ چھُنہٕ حاجت۔ نہ حظ، بہٕ نَے چَمہٕ۔" دوٚپنَس، "کیٛازِ؟" دوٚپُن، "نہ حظ، مےٚ چھُنہٕ چیوٚمُت۔" أمۍ چھُ لُکہٕ ہُنٛد گاسہٕ آز کھیوٚمُت۔ یہِ نہِ ژٕ دۄد ہن واپسٕے، بہٕ ہٮ۪کہٕ نہٕ یہِ۔ مطلب، یوٗت حظ اوس یہِ پرہیزگار، یوٗت اوس أمِس قۄربہٕ، أمِس لٔج پتہ، أمۍ کھیوٚو لُکہٕ ہُنٛد گاسہٕ۔ رۄب سٕنٛزٕے کٲم، نفس مارُن تہٕ خۄداے، خۄداے کرِ سُہ پتہٕ۔ یہِ ہیٚکیٛاہ کٲنٛسہِ مُرشِد سٕنٛدِ ورٲے نفس مٲرِتھ؟ نہ حظ، ہیٚکہِ، ہیٚکہِ۔ اگر مےٚ چھُ پانس یہِ پنُن خبر ونہٕ بہٕ پنٕنۍ۔ لُکھ یِوان گژھان، کانٛہہ تہِ حاجت آسہِ کٲنٛسہِ، أمِس چھُ تھوٚومُت تیُتھ قۄربہٕ کٔرِتھ، یُتھ زن أمۍ سُنٛد چھُ آز تہِ چلان۔ مایہِ دُنیا ژےٚ دوٗر تھووُتھ، عقبہ سۭتۍ بوج گٔنٛزرووُتھ۔ احد صٲبو، دُنیا چھُے پرٕ ژھیوٚن۔ احد صٲبو، دُنیا چھُے پرٕ ژھیوٚن، آگ میانہِ شوق چھُم ییٚتہِ سم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس بٹ ساحل تُہنٛدِس خدمتس منٛز۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ چونکہ تُہۍ سٲری دوست چھِو بخوٗبی زانان، سٲنۍ وادی کٔشیٖر یۄس زن رنگہٕ رنگہٕ صوفی کرامن تہٕ ولی خداین ہٕنٛز اکھ کھۄن چھِ روٗزمٕژ، اور یہِ صوفی کرامن ہٕنٛز یہِ کھۄن، یہِ سٲنۍ وادی کٔشیٖر اندر یِمن ولی کاملینن تہٕ صوفی بزرگن یا صوفی گُنماتن سٮ۪ٹھاہ زرخیز لبنہٕ یِوان چھِ۔ اور ییٚتہِ کہِ زن کتھ کرو أسۍ خاص طور پر ضلعہٕ کۄلگامٕچ، ییٚتہِ کہِ زن جنم سپدمُت چھُ علمدار کشمیر شیخ نور الدین نورانی رحمتہ اللہ علیہ۔ ییٚتہِ کہِ زن کتھ کرو أسۍ از ژِمیر علاقس منٛز تۄہہِ برونٛٹھ کنہِ شخصیت نظرِ گژھان، احد صٲب ژِمیر، یِم زن ژِمیر علاقس سۭتۍ وابستہٕ چھِ۔ یہِ ژِمیر علاقہٕ چھُ ضلعہٕ کۄلگامہِ پٮ۪ٹھ کینٛہہ کلوٗمیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ۔ خاص طور پر تۄہہِ تام واتناونٕچ کرو کوٗشش، ییٚتہِ زن زیارت شریف شیخ نور الدین نورانی رحمتہ اللہ علیہ چھِ۔ ییٚتہِ کہِ زن وننہٕ طور یی چھُ یِوان کہِ ییٚتہِ چھُ شیخ العالم شیخ نور الدین نورانی علیہ تقریباً 12 ؤرین عبادت کٔرمٕژ۔ اور أتھۍ نکھے روزان ژِمیر، یِمو زن امہِ برونٛہہ تہِ تۄہہِ برونٛٹھ کنہِ کینٛہہ خیالات بٲے تہٕ پنٕنۍ کینٛہہ کلام تہِ درج بند کٔرمٕتۍ چھِکھ۔ اور امہِ برونٛٹھ تہِ أکِس پروگرامس منٛز تۄہہِ تام واتناونٕچ کوٗشش کٔر۔ تۄہہِ سارنٕے دوستن بیٚیِس أکِس تتھ پروگرام کِس بیٚیِس أکِس أسۍ کرو یِمن سۭتۍ زاننٕچ کوٗشش تہٕ زانو بیٚیہِ یِم باون بیٚیہِ کینٛہہ کلام اور یِمن نِش زانو از بیٚیہِ کینٛہہ نصیحت۔ چوٗنٛکہِ تۄہہِ تام واتناونٕچ کرو کوٗشش، تتھ منٛز روٗد سٮ۪ٹھاہ زائرینن ہُنٛد ماے محبت تہِ سۭتۍ سۭتۍ تتھ پروگرامس منٛز۔ یارن دوستن ہٕنٛدِ طرفہٕ آیہِ فون کال تہِ اور یہِ اطلاع دِتُکھ زِ أمِس نِش یژھو بیٚیہِ تہِ کینٛہہ خیالات زانٕنۍ۔ اور پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات اور زانو مزید یِمن نِش خیالات۔ یِم تہِ یار دوست چھِ، تِمن تام واتنٲیِو ضروٗر پنُن یہِ پروگرام اور کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر درج ییٚمہِ پروگرام کہِ۔ اور پٔکِو کرو ییٚمہِ پروگرامٕچ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ بِلکُل حظ، بہٕ حظ چھُس ژِمبے روزان زیارتہٕ پٮ۪ٹھ حظ، یُتھے 1.5 منٹ، 2 منٹ لگان چھُ اوٚت تامَتھ مےٚ۔ بس، وۄنۍ حظ چھُ، یہِ حظ چھُ اَسہِ زیارت شریف، بہٕ اوسُس پننِسٕے محلس۔ شیخ نور الدین نورانی رحمتہ اللہ علیہ۔ اَتھ حظ چھُ، نہ حظ، أمۍ چھُ سٮ۪ٹھاہ، یہِ چھُ سٮ۪ٹھاہ بُزرگ، أمۍ چھِ سٮ۪ٹھاہ کلام رٕتۍ ؤنۍمٕتۍ۔ أمۍ سُنٛد چھُ آز تہِ لُکھ یِوان گژھان، کانٛہہ تہِ حاجت آسہِ کٲنٛسہِ، أمۍ چھُ تھوٚومُت تیُتھ قۄربہٕ کٔرِتھ، یُتھ زن أمۍ سُنٛد چھُ از تہِ چلان، از تہِ چلان۔ وۄنۍ چھُ اتھ چھُ، أمۍ سٕنٛدۍ کلام چھِ سٮ۪ٹھاہ رٕتۍ تہِ۔ یۄس یہِ وصالت کرِ، سۄ چھِ گژھان کاینات وٲلۍ سٕنٛدِس دفترس منٛز درج گژھان چھُ۔ بالکل سۄ درج گژھان، تتھ ہیٚکہِ نہٕ کانٛہہ چیلنج کٔرِتھ۔ مگر ییٚلہِ أمۍ تیُتھ چھُ کوٚرمُت، یہِ چھُ بُزرگ علمدار ملک کشمیر تہٕ یہِ چھُ اَسہِ ہمساے، ہمساے۔ وۄنۍ چھُس بہٕ أمۍ سٕنٛدۍ چھُس بہٕ غلبہٕ کلام پران تہِ، بوزان تہِ۔ أمۍ سٕنٛدۍ چھُ مےٚ غلبن دِگان ویژھنومُت تہِ۔ یِمن چھِ یَتھ پننِس قٕصن منٛز۔ أمۍ چھُ ووٚنمُت اَتھ صُبحٕچ نمازِ مُتعلق، فجر یوٚت گُزارکھ شوٗب کِس آسی، فجرے سۭتی لسی پان۔ کلمے تمجید یوٚت ونٛدس آسی، ادٕ دوٗر ہیٚیہِ شیطان۔ ذِکرے اوراد یوٚت وظیفہٕ آسی، ہیٚکہِ کُس کٔرِتھ ژےٚ سۭتۍ مان۔ کرٛے کھۄتہٕ انصاف ژوٚر یوٚت آسی، توے سۭتۍ لگہِ ایمان۔ یہِ چھُ أمِس، میٲنِس رہبر سُنٛد۔ أمۍ چھِ سٮ۪ٹھاہ رٕتۍ کلام ؤنۍمٕتۍ۔ أمۍ چھُنہٕ پرٕ تھوٚومُت کینٛہہ تہِ۔ أمۍ چھُ، اَندی برکت چھُس بہٕ تہِ أمۍ سُنٛد چھُکاوان۔ مےٚ چھُ سخ ٹاٹھنیر۔ سُہ کانٛہہ واقعہ یُس زن شیخ نور الدین نورانی رحمتہ اللہ علیہ سُنٛد تۄہہِ بوٗزمُت چھُ یا کِتابن اندر پوٚرمُت چھُ، ییٚمہِ سۭتۍ تُہنٛز زندگی مُتٲثرانہ اندازس منٛز سپدیمٕژ چھِ؟ أمۍ حظ چھُ اَکہِ دۄہ اکھ نِشانہ ہوومُت مےٚ۔ أسۍ حظ ٲسۍ لۄکٕٹۍ، لۄکٕٹۍ ٲسۍ۔ تقریٖباً اوسُس بہٕ دوٚیمہِ پران۔ یُس حظ اَتہِ یہِ ناگ چھُ، سُہ اوس یَلَے۔ تَمہِ دۄہ پٮ۪ٹھ چھُس بہٕ اوت ڈیلی گژھان وَسان۔ سُہ حظ اوس یَلَے۔ أسۍ حظ ٲسۍ کُلہٕ مٲچھ، ٲسۍ تِمن وَنان کُلہٕ مٲچھ۔ تِم حظ چھِ آز تہِ کُلہٕ مٲچھ تھرِ چھِ اَتھ آز تہِ۔ أسۍ ٲسۍ لٔڑکہٕ گژھان دوٚیمہِ، ترٛیٚیمہِ، ژوٗرمہِ ٲسۍ پَران، کھسان ٲسۍ یِم کُلہٕ مٲچھ کھیٚنہِ۔ اَکہِ دۄہ ہسا کھوٚتُس بہٕ کُنُے زوٚن۔ اَمہِ ناگَس ہسا ٲسۍ کَنیوٗ نٲرۍ حظ چھِ زٕ تۄرُک چھانَن بَنٲومٕتۍ، یِم حظ ٲسۍ نِشان دار نٲرۍ کَنیوٗ۔ تِم حظ چھِ مےٚ پوٗرٕ یاد ذہنَس منٛز۔ تہٕ تِمو منٛز حظ درٛاے شِلہٕ بُترِ نوٗل ہی حظ، رنٛگ حظ چھُ ہُتہِ ہُہ خٲکۍ ہیوٗ۔ یِم حظ ٲسۍ اَتھ منٛز نَژان اَتھ آبَس پٮ۪ٹھ۔ نہ حظ، غلبہٕ کالَس ییٚلہِ نوٚژ، وۄٹہٕ ٲسۍ تُلان۔ مےٚ دوٚپ، ہے، وَسہٕ ہا بہٕ اُکُن پَہمَتھ۔ یہِ حظ اوس تِمَن دۄہَن باسان سوٚن ہیوٗ۔ اَتھ ٲس کَنہِ بِچھٲیِتھ، تٔتھۍ ٲسۍ ترٛٲشا پٲشا چٮ۪وان۔ تیٚلہِ ٲس راتھ، تیٚلہِ اوس نہٕ اَتھ چھَتھ پَتھ کینٛہہ۔ غلبہٕ کالَس حظ بیوٗٹھُس بہٕ اَتہِ۔ بَس، یِم حظ ؤتھۍ۔ تقریٖباً 10 مِنَٹ ٲسۍ یِم نَژان اَتھ آبَس پٮ۪ٹھ، مےٚ تہِ وُچھ تماشا۔ یِم حظ ؤتھۍ، ژاے یِمنٕے دۄن نارٮ۪ن منٛز حظ ژاے یِم دۄشوَے۔ اَکھ ژاو اَکہِ نٲرِ منٛز توٗرۍ، بیٛاکھ حظ ژاو تَمہِ بیٚیہِ نارِ منٛز، کَنہِ نارِ مٔنٛزۍ حظ ٲسۍ کَنہِ نٲرۍ اَتھ۔ یہِ حظ چھُ مےٚ تقریٖباً اوسُس بہٕ اَمہِ دۄہ یِہوٚے دوٚیمہِ کِنہٕ ترٛیٚیمہِ پَران۔ پَتہٕ پرٛارییَس بہٕ غلبہٕ کالَس، نہ حظ واپَس ہیٚکۍ نہٕ تِم نیٖرِتھ۔ تَمہِ پَتہٕ اوسُس بہٕ بیٚیہِ تہِ گژھان۔ بَس، تَمہِ دۄہ چھُ مےٚ یہِ جھلک أمۍ سُنٛد وُچھمُت۔ نہ حظ، آبَس منٛز اگر سیٚدِ تہٕ سۄے مَرِ۔ شیخ نور الدین نورانی رحمتہ اللہ علیہ سٕنٛز، یُس زَن یِم حالے حیاتَس منٛز ٲسۍ ظٲہری طور، کانٛہہ کراماتھا چھُوا تۄہہِ بوٗزمٕژ أمۍ سٕنٛز پنٛنٮ۪ن بُزرگَن؟ کرامات کیٛاہ حظ چھُ بوٗزمُت أمۍ سُنٛد؟ چھُ، أمۍ چھُ یِہوٚے، أمۍ چھُ نفس مورمُت۔ نفسس چھُنہٕ أمۍ لالچا کٔرمٕژ کینٛہہ تہِ۔ نفس چھُ أمۍ بالکل مورمُت۔ أمۍ حظ چھُ اَکہِ دۄہ حظ چھِ اَپٲرۍ ٲسمٕژ زنان مُڑا اکھ۔ تٔمِس حظ چھِ آسمٕژ گٲو زٕ، اچھا۔ زٕ حظ کِنہٕ ترٛےٚ۔ اچھا۔ یہِ حظ ٲس اَپٲرۍ یِمن گاسہٕ واسہٕ کھیٛاوناوان۔ یہِ حظ اوس أتھۍ۔ أمۍ حظ دوٚپ أمِس، ہتہٕ حظ ہمشیرا، کیٛاہ چھکھ کران؟ أمۍ حظ دوٚپ أمِس، ہتہٕ حظ یہِ چھِنم چاروٲے ترٛےٚ چھَس یَپٲرۍ گاسہٕ کھیٛاوان، یہِ حظ اوسمُت یہِ جنٛگلُے۔ سۄ تہِ حظ آسہِ ہا رٕژٕے، نیکھٕے آسہِ ہا سۄ تہِ۔ أمۍ حظ کٔر کٲم، دوٚپنَس، اچھا۔ دوٚپنَس، ہتہٕ حظ یہِ دۄد چھا دِوان؟ دوٚپنَس، ہتہٕ حظ کَتہِ؟ بَبہٕ، ہُمِس حظ وٲتۍ غلبہٕ ؤری پیٖن دِنسٕے۔ وۄنۍ حظ کیٛاہ کَرٕ بہٕ، دۄد چھُمٕے نہٕ خاص کینٛہہ۔ أمِس وٲتۍ گامہٕ، ہُم چھِ لۄکچے، ہُم لۄکٕٹۍ ؤتھۍ، ہُکھرِ جورا چھِ، ٲس سا ہکُر اوسا، کیٛاہ اوس سا؟ دوٚپنَس، اچھا۔ دوٚپنَس، اچھا، نیر گژھ۔ کالچَن نِزِ نٲر۔ یہِ چٲے زن۔ یہِ حظ گٔے۔ دوٚپنَس، بسم اللہ کٔرِتھ نِزِ نوٹ، ییٚتہِ دۄد۔ تٔمۍ حظ دیُت دۄد۔ دیُتنَس حظ۔ بیٚیہِ دۄہ حظ آیہِ، دوٚپنَس، کیٛاہ سا؟ دوٚپنَس، اہن حظ۔ وۄنۍ حظ ٲس یہِ أمِس ہمیشہِ اَنان دۄدٕ پاو پاو۔ پاو ٲس اَنان، ڈۄڈ پاو ٲس اَنان، اوٚڑ کِلوٗ ٲس اَنان۔ یہِ حظ اوس تناوُل کران اَمی سۭتۍ۔ تہِ چھِ حظ پتہ کٔژَن رٮ۪تَن اوسا، ؤریَس اوسا، ؤریَس تہِ آسہِ ہے کھٮ۪وان، دیُت نہٕ۔ اَکہِ دۄہ حظ ژٔج أمِس یہِ گاو کَستام۔ یہِ چھِ ییٚتہِ لُکہٕ ہٕنٛدِس زِراعتَس منٛز، أمۍ کھیوٚو گاسہٕ، کھیوٚن گاسہٕ۔ أمۍ حظ اوٚن کالہٕ پٔتۍ دۄد گِلاس، دوٚپنَس، مےٚ چھُنہٕ حاجت۔ نہ حظ، بہٕ نَے چَمہٕ۔ دوٚپنَس، کیٛازِ؟ دوٚپُن، نہ حظ، مےٚ چھُنہٕ چوٚمُت۔ أمۍ چھُ لُکہٕ ہُنٛد گاسہٕ آز کھیوٚمُت۔ یہِ نہٕ ژٕ دۄد ہن واپسٕے، بہٕ ہٮ۪کہٕ نہٕ یِتھ۔ مطلب، یوٗت حظ اوس یہِ پرہیزگار، یوٗت اوس أمِس قۄربہٕ، أمِس لٔج پتہ أمۍ کھیوٚو لُکہٕ ہُنٛد گاسہٕ۔ نفسٕچ کریوٕ تۄہہِ ذِکِر، یِمو بُزرگو چھُ نفس آسان مورمُت۔ یہِ نفس کِتھ کٔنۍ یی مارنہٕ؟ اور اَمِچ تِم، أسۍ چھِ وَنان کہِ مُختٔلِف صوٗفی کرام چھِ، مطلب، یِمَن چیٖزَن نفسَس زیادٕ پَہنَتھ، یعنی کہِ شُروعاتَس منٛز نفسَس زیادٕ پَہنَتھ، یعنی کہِ توجہ یِمو دِوان۔ نفس کِتھ کٔنۍ چھُ یی مارنہٕ؟ نفس حظ، ہتہٕ حظ، یہِ چھُ پانَس تام۔ مےٚ چھُ اَتھ منٛز ووٚنمُت، نفسَے مارہَن تیٚلہِ کٔرۍ زِ شوق۔ مےٚ چھُنہٕ حظ پانہٕ ووٚنمُت۔ وۄنۍ چھُس بہٕ أتھۍ خیالَس۔ نہ حظ، مےٚ ما دیُت دۄن دۄہَن، ترٛٮ۪ن دۄہَن ما دیُت مےٚ رِزق، بہٕ پَکہٕ یِتھَے پٲٹھۍ۔ مگر یہِ حظ چھُ شوق۔ یِتھَے پٲٹھۍ حظ، یُس حظ زیادٕ چَتہٕ چَکھ کرِ، تَتھ چھُ کَمٕے، سُہ چھُ کاینات وٲلِس کَمٕے ٹوٹھ۔ اَتھ چھُ مےٚ ووٚنمُت، نفسَے مارہَن تیٚلہِ کٔرۍ زِ شوق، نفسَے ژھارہَن تہٕ پانَے پیوکھ۔ ہتہِ رنٛگ نفسَس کَرُن پرہیز۔ بِلکُل۔ پرہیز گٲری چھے زہرٕ کھۄتہٕ تیز۔ بِلکُل۔ نہ حظ، اَتھ چھُ معنی کیٛاہ؟ بِلکُل۔ کُنہِ جایہِ آسہِ سال چلان، اگر أمۍ یہِ نفس مورمُت چھُ، أمِس گژھِ نہٕ یہِ دِل کرُن، وۄنۍ چھُ سال چلان، وۄنۍ کھٮ۪مہٕ ہا بہٕ ناٹہٕ پتہ۔ ہاں، تی چھُس ونان۔ ہتہِ رنٛگ نفسس کرُن پرہیز۔ سال چھُ چلان۔ ہُپٲرۍ چھُ بیٛاکھ سال چلان، یپٲرۍ چھُس بُلاوُن وَلہٕ سانہِ کیٛاہ بتہٕ۔ نہ۔ ہتہِ رنٛگ نفسس کرُن پرہیز۔ پرہیز گٲری چھے زہرٕ کھۄتہٕ تیز۔ أمِس چھُ برداشت کرُن۔ مےٚ چھُنہٕ کھیوٚنُے۔ ہتہٕ حظ کھیٚیِو، ناٹہٕ چھو تۄہہِ، گاڈٕ چھو تۄہہِ، کھیٚیِو۔ یہِ چھُ پانس تام نفس مارُن۔ یِمو تہِ کٔر کوٗشِش۔ کاینات وٲلِس ٹوٹھ بہٕ اَمی سۭتۍ گژھٕ، اَمی نفس مارنہٕ سۭتی اگر بہٕ ٹوٹھ گوٚوُس۔ کانٛہہ چھُ دَپان، نہ، بہٕ بَناوٕ پانہٕ جسم۔ یِم حظ ٲسۍ سٮ۪ٹھاہ کمزور، تیوٗت ٲسۍ نہٕ۔ أکِس جایہِ چھُ مےٚ أکِس دَپیٛاو مےٚ، سُہ اوس کَتھ مصرفَس سۭتۍ اوس سُہ پَکان، یہِ چھُ سُلچی حظ کَتھ تقریٖباً 30 ؤری۔ مےٚ دوٚپ، ہَتا یہِ شٲعری کیٛاہ کٲم چھِ، یہِ کیٛاہ قٕصہ چھُ؟ دوٚپُن، ہے، شٲعری یُس کَرِ، سُہ چھُ خوٗنٕے پانَس زالان۔ پَتہٕ چھُ مےٚ أکِس جایہِ بَنومُت پَنُن۔ یُس ہا شٲعری، یُس ہا کَرِ، سُہ نا خوٗن پانَس زَرِ۔ یہِ چھُ مےٚ گلوون، وۄنۍ لگہِ نہٕ سُہ وٕنکٮ۪ن اَتھِ، بہٕ بوزناوَتھ ژٕ یِہوٚے سٲرٕے ہن۔ لہذا چھِ پانسٕے تامَتھ نفس بڑاوُن تہِ تہٕ کم کرُن تہِ۔ یعنی یہِ کِتھ کٔنۍ ہیٚکہِ اکھ اِنسان، کِتھ کٔنۍ ہیٚکہِ اَتھ نفسَس؟ یہِ چھُ ییٚلہِ رۄبہٕ سُنٛد پیار محبت آسٮ۪س، یہِ چھُنہ رۄب، یہِ تہِ چھُ رۄبہٕ سٕنٛزٕے کٲم، نفس مارُن تہٕ خۄداے، خۄداے کرِ سُہ پتہٕ۔ کیٛاہ یہِ ہیٚکیٛاہ کٲنٛسہِ مُرشِد سٕنٛدِ ورٲے نفس مٲرِتھ؟ نہ حظ، ہیٚکہِ، ہیٚکہِ۔ اگر مےٚ چھُ پانَس یہِ پَنُن خبر وَنہٕ بہٕ پَنٕنۍ، مےٚ چھُ پانَے مورمُت۔ خبر بہانہٕ ما آسٮ۪م أمۍ سُنٛدُے، أمۍ تہِ مورمُت۔ بہٕ تہِ چھُس نہٕ زیادٕ اَتھ چرچَس کُن کَران۔ مےٚ چھِ یار دوس غلبہٕ دَپان، بہٕ وَسہٕ ییٚتہِ پٮ۪ٹھ ہوٚت ووت، وَلہٕ چےٚ چاے۔ چاے ٲسٕم، نا مےٚ چیٚیَم معٲفی۔ مطلب، أمِس نہ حظ چھُ یہِ نفس سالٕے یوت نہ حظ چھُ یہِ أمِس۔ نفس مارُن چھُ یہِ کُنہِ ہٕنٛدِس، کٲنٛسہِ ہٕنٛدِس باغس منٛز بیوٗٹھ خۄداے خۄداے کرنہِ۔ تتہِ چھُ مٮ۪وٕ چلان۔ اگر أمۍ اتھ تہِ پرہیز کوٚر، یہِ تہِ روزِ ٹھیٖک۔ نفس نہ حظ چھُ اتہِ کٲنٛسہِ ہٕنٛدِس گرس منٛز بیوٗٹھ۔ اتہِ چھُ کیٛاہ چھُس، کیٛاہ نہٕ چھُس۔ نفس حظ چھُ ہتہِ رنٛگہٕ۔ اتہِ چھُ یِمن کانٛہہ دولتھا، کانٛہہ چیٖزا چھُ پتھر، اتھ تہِ چھوڑُن چھُنہٕ۔ یہِ تہِ گوٚو نفس مارنُے۔ یہِ تہِ گوٚو نفس مارنُے۔ نفسس حظ چھُ سٮ۪ٹھاہ، نفسس پٮ۪ٹھٕے چھُ دارمدار اِنسان۔ تٔمِس یی پرٛٮ۪تھ اِنسان سٕنٛز قدر۔ تٔمِس ترٛایہِ کاینات وول، دَپٮ۪س، ہے، یہِ چھُ میٛانہِ رَزِ سۭتۍ پَکان، یہِ چھُ میون سورُے بوزان۔ سُہ وٕچھِ پرٛٮ۪تھ أکِس صبرٕ سۭتۍ۔ سُہ ہیٚکہِ نہٕ پَتہٕ جہلٕچ روزِ نہٕ تٔمِس رژھ تہِ بوے۔ سُہ پَکہِ پَتہٕ صبرَس سۭتۍ۔ سُہ آسہِ ہر أکِس سۭتۍ رُتُے پَکان۔ سُہ کَرِ نہٕ جہالت، تٔمِس چھَنہٕ جہالت۔ وۄنۍ چھُ کینٛژَن اگر دُنیا تہِ پَرِ، ییٚلہِ نہٕ کاینات وٲلِس آسہِ سُہ پھِرُن، سُہ پھیرِ نہٕ کینٛہہ تہِ۔ تَتھ چھُ مےٚ أکِس جایہِ ووٚنمُت، کینٛژَن گوٚوُے نا ؤنۍ ؤنۍ کٕنۍ پٔتۍ، کینٛہہ گٔے وَننَے ژیٚیہِ کُن مَس۔ اچھا۔ کینٛژو ژولُے ژوٚک مُدُر چونُے، کینٛہہ گٔے مُدُر کھٮ۪تھ روٗدۍ بے کس۔ یہِ حظ چھُ پانے، ییٚلہِ کٲنٛسہِ کانٛہہ رہبر رُت وَنہِ، پتہٕ پکہِ سُہ، سُہ چھُ پکان پتہٕ تتھ پٮ۪ٹھ۔ تٔمِس حظ زن لمہِ دُنیا، زن لمہِ واپس پھیر، سُہ چھُنہٕ پھیرن وول کینٛہہ پتہٕ، سُہ ہیٚکہِ نہٕ واپس پتہٕ پھیرِتھ۔ کتھ کرو أسۍ، کیٛاہ تۄہہِ چھُو کُنہِ جایہِ علمدار سُنٛد ذِکِر کٔرمٕژ کُنہِ کلامس منٛز؟ سُہ یژھو بوزُن تُہنٛدِ زبٲنۍ۔ آ، اہن حظ، بہٕ وَنہٕ أمۍ سٕے پنٕنۍ رہبر سُنٛد۔ بِلکُل۔ أمِس حظ چھُ، أمۍ سُنٛد چھُ مےٚ غلبہٕ سٮ۪ٹھاہ یَتھ منٛز یِمَن کِتابَن منٛز ترٛوومُت، ہُمَن منٛز تہِ، یِم تِم برونٛٹھ حظ چھِ مےٚ پبلش کَرِمَژ، تِمَن منٛز تہِ مےٚ ترٛوومُت، یِمَن منٛز تہِ مےٚ۔ یہِ چھُ نوٚوُے، یَتھ چھُ وۄنۍ، یہِ چھُ شوقٕچ کَتھ۔ اَسہِ چھُ ہمسایہِ، اَسہِ چھُ أمۍ سُنٛد أنٛزراوُن۔ بِلکُل۔ وۄنۍ حظ بوزناوَکھ بہٕ نہٕ پَنُن یار دوس، بِلکُل۔ بیٚنہِ بٲج کُنہِ جایہِ۔ تہٕ خۄشٕے گژھن۔ یہِ چھُ یَتھ وۄنۍ أمِس آغہٕ سُنٛد مےٚ أنٛزرومُت، تہٕ وۄنۍ کَرٕ بہٕ شُروعات اَمِکُے، أمۍ سُنٛد کیٛاہ چھُ مےٚ ووٚنمُت۔ تُہۍ تہِ ؤنِو، تُہۍ بوٗزِو ییٚلہِ تہٕ تُہۍ دٔپِو، ہے، بے شک چھُ برابر چھُ أمۍ یی کوٚرمُت۔ بسم اللہ الرحمن الرحیم۔ آغہٕ میانہِ شوق چھُم ییٚتہِ سمکھُن۔ سٲرسٕے ژھور مکھ اوسُکھ نہٕ نوٚن۔ وۄنۍ مےٚ وۄمید چھم خوابس کُن۔ آغہٕ میانہِ شوق چھُم ییٚتہِ سمکھُن۔ حق چھُم، بہٕ چھُس چانہِ ڈیڈِ تل۔ اَسہِ چھُ حق، بہٕ چھُس نا اَمہِ ڈیڈِ تل۔ حق چھُم، بہٕ چھُس چانہِ ڈیڈِ تل، وصالت کرِہم ژلِم گانگل۔ سٮ۪ٹھاہ رُت خۄدایس نِش چھُکھ ژٕ نوٚن، آغہٕ میانہِ شوق چھُم ییٚتہِ سمکھُن۔ خۄداے کامٮ۪ن منٛز کوٚرُتھ پان فِدا، تمہِ سۭتۍ درٛاوُے سٲلِم مُدا۔ دۄہ راتھ اوسُکھ تس کُن جُکان، آغہٕ میانہِ شوق چھُم ییٚتہِ سمکھُن۔ مُدُر میوٗٹھ نفسس کوٚرُتھ پرہیز۔ أمۍ کوٚر پرہیز۔ دوٚپُن، مُدُر میوٗٹھ نفسس کوٚرُتھ پرہیز۔ نفس مورُتھ کوٚرُتھ دوٗر انگیز۔ صاف سۭتۍ ثبوٗت ہووُتھ ژےٚ نوٚن۔ آغہٕ میانہِ شوق چھُم ییٚتہِ سمکھُن۔ علمِ لدُنی لیٚچھام نظر دیٖہکھ۔ یہِ چھُس بہٕ أمِس پَنُن وَنان، ہے، مےٚ لیٚچھا علمِ لدُنی، علمِ لدُنی لیٚچھام نظر دیٖہکھ، رُت چھا کِنہٕ تی ژٕ وَنہِ ہٮ۪کھ۔ دٲنِش ور چھُکھ پرٛزناوان، آغہٕ میانہِ شوق چھُم ییٚتہِ سمکھُن۔ کیٛاہ پتہ صٲحِب کور کُن نِوان، موٚر میٚژِ مزارس روح کور گژھان۔ سارنٕے خبر تس أنِتھ نِوان۔ آغہٕ میانہِ شوق چھُم ییٚتہِ سمکھُن۔ تمایہِ دُنیا ژےٚ دوٗر تھووُتھ، عقبہ سۭتۍ بوج گٔنٛزرووُتھ۔ احد صٲبو دُنیا چھُے پرژھیوٚن، احد صٲبو دُنیا چھُے پرژھیوٚن، آغہٕ میانہِ شوق چھُم ییٚتہِ سمکھُن۔ یِم کلام چھِو تۄہہِ لیکھمٕتۍ، کیٛاہ تۄہہِ چھُو باسان جوان چھُ کینٛہہ نصیحتٕے چھِ یژھان لیکھٕنۍ، بِلکُل۔ مُختٔلِف سٲنِس سماجس خٲطرٕ کانٛہہ پیغام لیکھُن چھُ یژھان شٲعری کہِ ذٔریعہٕ، کیٛاہ اتھ چھا کانٛہہ طریٖقہٕ لیکھنس یا باقٕے چیٖز؟ تِم جوان یِم لیکھُن چھِ یژھان کینٛہہ، تِم کٕم کوٗشِشات چھِ کرٕنۍ تاکہِ تِم گژھن کینٛہہ لیکھٕنۍ؟ آ، یُس حظ اگر نہٕ یِم کلام پٔرِن، مےٚ چھُ کاینات وٲلۍ سُنٛد بھروسہٕ، سٮ۪ٹھاہ بھروسہٕ چھُ مےٚ تٔمۍ سُنٛد، تھاوُن تہِ چھُ، چھُم تہِ۔ یِم ہیٚکن کانٛہہ نتہٕ کانٛہہ پرِ، کرِ یتھ پٮ۪ٹھ عمل۔ بِلکُل۔ مگر ییٚلہِ پرن، تِم کرن رُت کردار۔ چیٖزن منٛز ہیٚکن تِم، اَتہِ چھُ تِمن سُدھار اَنُن۔ تِم اَنن سٲرسٕے سُدھار۔ اگر نشہٕ آسہِ کانٛہہ کران، سُہ تہِ بوزناوَتھ ژٕ بہٕ وٕنۍ۔ نشُک مطلب کیٛاہ چھُ مےٚ ووٚنمُت، تَمہِ نِش تہِ پھیرن پتہٕ واپس، دَپن، ہے، یہِ نشہٕ چھُ غٲر چیٖزٕے۔ تَتھ منٛز سُہ تہِ وَنہٕ بہٕ ژےٚ، وٕنۍ بوزناوَتھ ژٕ بہٕ۔ تہٕ یہِ چھُ مےٚ ییٚتٮ۪س ووٚنمُت، رۄب، خوفِ خۄدا ژےٚ اپناو، انصاف سۭتۍ ژٕ پکناو۔ اعمال تس نِش رُت ہاو، خوفِ خۄدا ژٕ اپناو۔ بِلکُل۔ ییٚمِس دَپان چھِ، خوفِ خۄدا ژٕ اپناو، انصاف سۭتۍ ژٕ پکناو۔ ییٚمِس خوفِ خۄدا آسہِ، سُہ پکناوِ پتہٕ انصاف۔ اعمال تس نِش رُت ہاو۔ اگر تٔمِس نِش اعمال رُت آسہِ، کوٗتاہ ٹوٹھ لگہِ أمِس خۄدایس۔ أسۍ چھِ خۄدایس سٮ۪ٹھاہ ٹٲٹھۍ۔ أسۍ چھِ تٔمۍ پٲدٕ کٔرمٕتۍ۔ أسۍ چھِ دۄہس کٲنٛسہِ غلطی کران، کالہٕ چھِ دَپان، "ؤلِو چیٚیِو بَتہٕ، وۄنۍ چیٚیِو دۄد، چیٚیِو چاے، کٔرِو آرام۔" بیٚیہِ سوزان۔ سُہ چھُنہٕ تھاوان یاد۔ لہذا چھِ أسۍ کاینات وٲلِس سٮ۪ٹھاہ ٹٲٹھۍ۔ أسۍ چھِ غلبہٕ ٹٲٹھۍ کاینات۔ أسۍ چھِ تٔمۍ پٲدٕ کٔرمٕتۍ۔ یِتھ پٲٹھۍ اکھ نیٚچوٗ یہِ گژھان چھُ کُنہِ اَندَس، آو غلطی کٔرِتھ یا کٲنٛسہِ نۄقصان کٔرِتھ، تٔمۍ سُنٛد مول آو، وَلہٕ یوٗرۍ دِ۔ ہُہ چھُس دَپان، "اَتھ بَر رَٹھ، نیر، نیر گژھ۔" ہُمِس مٲلِس چھُنہٕ أمِس نیٚچوِس سُنٛد، یِتھَے پٲٹھۍ چھُ خۄدایَس بنٛدٕ ٹوٹھ۔ یہِ چھُ دۄہَس کٲنٛسہِ غلطی کران، کالہٕ چھُنَس بیٚیِس بٲگراوان، "وَلہٕ کھےٚ سا میون بَتہٕ۔" یہِ چھُ سورُے سوزان سُے۔ یی چھُس وَنان، خوفِ خۄدا ژٕ اپناو، انصاف سۭتۍ ژٕ پَکناو، اعمال تَس نِش رُت ہاو، خوفِ خۄدا ژٕ۔ کینٛہہ نعتیہ کلام کٔرۍتو تُہۍ پیش۔ بہٕ بوزناوٕ حضوٗرِ پاکَن ہُنٛد اَکھ کلامہ بوزناوَکھ بہٕ، تہٕ یہِ تہِ کَرو أسۍ شروٗع۔ یا محمد ناو سۭتۍ غم دوٗر گژھن۔ بِلکُل۔ یا محمد ناو سۭتۍ غم دوٗر گژھن، ناو ہیوٚتُم صاحب دھیان تھاوان۔ رسالت ییٚمۍ سٕنٛز پوٚز مانُن، وصالت ییٚمۍ سٕنٛز پوٚز مانُن، یا محمد ناو ہٮ۪نہٕ سۭتۍ غم دوٗر گژھن۔ بِلکُل۔ ناو ہیوٚن منٛگُن روزُن تنہا۔ ناو ہیوٚن منٛگُن روزُن تنہا۔ سُے روزٮ۪م سۭتۍ نیرٮ۪م مُدعا۔ سۭتۍ ہیوٚن روزنس صٲحب آر یِوان۔ سۭتۍ ہٮ۪نہٕ سۭتۍ صٲحبس آر یِوان۔ یا محمد ناو ہٮ۪نہٕ سۭتۍ غم دوٗر گژھان۔ کیٛاہ حٲصِل عالمس ناحقے پھیوٗرُس۔ ہے، کینٛہہ چھُنہٕ حٲصِل، بہٕ پھیوٗرُس آ۔ کیٛاہ حٲصِل عالمس ناحقے پھیوٗرُس۔ سۭتۍ اوسُم تٔمۍ سُنٛد ناو بیوٚن ژورُس۔ تسٕنٛدۍ سۭتۍ، تسُنٛد یُتھُے چھُس تس تعریٖف کران، تسُنٛد یُتھُے چھُس تسٕنٛدۍ تعریٖف کران۔ یا محمد ناو ہٮ۪نہٕ سۭتۍ غم دوٗر گژھان۔ پوٗرٕ محبت، یا محمد راتھ دۄہ رۄب ژھورُن، یا محمدن راتھ دۄہ رۄب ژھورُن۔ پوٚز پوٗرٕ ژھورُن، راتھ دۄہ ما پرورُن۔ پوٗرٕ ژھورُن، راتھ دۄہ ما پرورُن۔ ژھارنہٕ سۭتۍ تس پرٛزناوُن۔ یا محمد ناو سۭتۍ غم دوٗر گژھان۔ کینٛہہ بنٲوِتھ صٲحبو نیکو کار۔ یِم بنٲوِتھ تِمن چونُے اعتبار۔ تِم وٕچھن مےٚ ہر أکِس قدر زانن۔ یا محمد ناو ہٮ۪نہٕ سۭتۍ غم دوٗر گژھان۔ شانہٕ بڑیو تھووُتھ ہر أکِس دھیان۔ ژےٚ تھووُتھ احد صٲبس تہِ چون پرسان۔ تس یقیٖن ژےٚ چھُکھ، تس یقیٖن ژٕے چھُکھ معٲفی دِوان۔ یا محمد ناو ہٮ۪نہٕ سۭتۍ غم دوٗر یا محمد ناو سۭتۍ غم دوٗر گژھان۔ آ، سٮ۪ٹھاہ بہتریٖن کلام، نعتیہ کلام چھُو تۄہہِ درٕج کوٚرمُت۔ اور وۄنۍ یژھو تۄہہِ نِش زانٕنۍ بیٚیہِ کینٛہہ کلام، خاص طور پر تُہنٛدۍ کلام یِم چھِ، یِم چھِ جوانن ہٕنٛدِ ہدایتہِ خٲطرٕ۔ خاص طور پر چھُو تۄہہِ یِہوٚے کوٗشِش کٔرمٕژ کلام لیکھنٕچ۔ اور وۄنۍ یژھو بیٚیہِ کینٛہہ زانٕنۍ اِنسان سٕنٛدِس کِردارس خٲطرٕ، اِنسان سٕنٛدِس وجوٗدس یُس سُدھارٕ گژھِ ہا میلُن، سُہ کلام یژھو زانُن وۄنۍ تۄہہِ۔ اِنسان چھُکھ بن اِنسان۔ اِنسٲنۍ ہتس دِو دھیان، دھیان دِو رۄبہٕ سُنٛد پرسان۔ اِنسان چھُکھ بن اِنسان۔ پتہٕ چھُس دپان لۄکچارس رۄب ژھانڈُن۔ حد نٮ۪بر نفس مارُن۔ لۄکچارس رۄب ژھانڈُن، حد نٮ۪بر نفس مارُن۔ حد نٮ۪بر بیہوٗدٕ پانسٕے نۄقصان۔ اِنسان چھُکھ بن اِنسان۔ دپان چھُس حد نٮ۪بر یُس اکھ درٛاو، بیہوٗدٕ خرٕچ کٔرِتھ آو۔ آز چھِ یِم شُرۍ کُرکُری تہِ، پھلٲنۍ چیٖز تہِ، فِستٲنۍ چیٖز تہِ، گرِ بَتہٕ تہِ، ہۄتہِ سکوٗل پٮ۪ٹھ تہِ بَتہٕ۔ یی چھُس وَنان۔ حدٕ نٮ۪بر یُس اکھ درٛاو، بے ہوٗدٕ خرٕچ کٔرِتھ آو۔ کانٛہہ نہٕ رٲضۍ ناراض روزان، اِنسان چھُکھ بن اِنسان۔ پتہٕ چھُس دَپان، لۄکچار ییٚلہِ گژھی نیٖرِتھ، ژھارہن یی نہٕ پھیٖرِتھ۔ ییٚلہِ بُجرس پٮ۪ٹھ ووت پتہٕ، پتہٕ ژھارِ ہا سُہ، یی نہٕ پھیٖرِتھ کینٛہہ۔ دوٚپُن، لۄکچار ییٚلہِ گژھی نیٖرِتھ، ژھارہن یی نہٕ پھیٖرِتھ۔ پھیٖرِتھ گوٚو پچھتاوان، اِنسان چھُکھ بن اِنسان۔ پتہٕ چھُس دَپان، یُس یہِ وجوٗد بنوو ییٚمۍ کاینات وٲلۍ اِنسان، یہِ چھُ کھۄکھُر۔ سورُے چھا کھۄکھُر؟ أمۍ یی وَنٮ۪س وۄنۍ۔ دَپان چھُس، کھۄکھرِس پانَس کَتھٕ نیران، شاہ درٛاوُے کینٛہہ نہٕ پھوران۔ کھۄکھرِس پانَس کَتھٕ نیران، شاہ درٛاوُے یا ہاہ درٛاوُے کینٛہہ نہٕ پھوران۔ میٚژِ بۄن میٚژِ سۭتۍ رَلان، اِنسان چھُکھ بن اِنسان۔ میٚژِ بۄن ووٚن تَس پَتہٕ، ییٚلہِ ہاہ درٛاس، یہِ پیوٚو۔ اَتہِ روٗد ماز بۄن ووٚن تَس پَتہٕ، میٚژِ بۄن ووٚن تَس پَتہٕ۔ تی چھُس وَنان، کھۄکھرِس پانَس کَتھٕ نیران، شاہ درٛاوُے کینٛہہ نہٕ پھوران۔ میٚژِ بۄنہ میٚژِ سۭتۍ رَلان، اِنسان چھُکھ بن اِنسان۔ پَتہٕ چھُس دَپان، ضد عداو، حسد تھاو دوٗر۔ خۄدایَس نِش چھُے نہٕ ضد عداو کٲنٛسہِ تھاوُن۔ رۄبَس نِش چھُے نہٕ منظوٗر۔ تَس نِش اَکُے ہیوٚنٛد مُسلمان۔ اِنسان چھُکھ بن اِنسان۔ دَپان چھُس، زیرن زبرن ہاہَس حِساب۔ رۄبَس نِش لیٚکھِتھ کِتاب۔ سٲری تان دِنَے بیان۔ اِنسان چھُکھ بن اِنسان۔ دَپان چھُس، زیرن زبرن، اگر زیرِ ہٕنٛز غلطی آسہِ، زیرن زبرن دیُن چھُے جواب۔ رۄبَس نِش لیٚکھِتھ کِتاب۔ سٲری تان، ییٚلہِ نہٕ یہِ مانٮ۪س، پَتہٕ وَنہِ یہِ اَتھَن کھولَن زیٚوِ سٲری یِم تان دِنَس بیان۔ اَہَن حظ، اَسہِ یہِ کھیوٚمُت چھُ، اوٚنمُت کوٚر۔ تی چھُس دَپان، سٲری تان دِنَے بیان، اِنسان چھُکھ بن اِنسان۔ پَتہٕ چھُس دَپان، دَپان چھُس، کَمہِ چیٖزُک ییٚتہِ چھُے طمع؟ رۄب ژھارُن روزی جمع۔ ناکے طمع سۭتۍ نہٕ کانٛہہ نِوان۔ اِنسان چھُکھ بن اِنسان۔ دیٖن دُنیا ییٚتہِ بناوُن۔ ییٚمۍ ییٚتہِ بنوو، دیٖن دُنیا ییٚتہِ بناو۔ ییٚمۍ ییٚتہِ بنوو، تٔمۍ تتہِ سجوو۔ احد صٲبو ییٚتیُک تتہِ ہاوان۔ اِنسان چھُکھ بن اِنسان۔ اِنسٲنیتس دِو دھیان۔ اِنسٲنیتس دِو دھیان، اِنسان چھُکھ بن اِنسان۔ بن اِنسان۔ اور وۄنۍ یژھو تۄہہِ نِش زانُن، تۄہہِ چھِ اکثر بیشتر سۄ شٲعری کٔرمٕژ یۄس زن سانہِ سماج خٲطرٕ، سانٮ۪ن جوانن خٲطرٕ سۄ نصیحت دِوان چھِ، نصیحتُک پیغام دِوان چھِ۔ بِلکُل، بِلکُل۔ وۄنۍ یژھو ٲخرس پٮ۪ٹھ تۄہہِ نِش زانٕنۍ ییٚمہِ پروگرام کہِ حوالہٕ۔ مےٚ چھِ وۄمید کہِ سٲنۍ جوان تہِ پکناوان یہِ پروگرام، یہِ پیغام واتناوان زیادٕ سے زیادٕ لُکن تام، پنٕنۍ یارن دوستن تام واتناونٕچ کرن مُمکِن کوٗشِش۔ اور تۄہہِ نِش یژھو وۄنۍ زانُن، یِم تہِ جوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ، تِمن خٲطرٕ کیٛاہ چھُو تُہۍ پیغام یژھان دیُن ییٚمہِ شٲعری کہِ حوالہٕ یۄس تۄہہِ یہِ لیٚچھمٕژ؟ دَپان، نشاور چیٖز چھُے نہ پَنُن نۄقصان، سُہ ٲسۍتن کانٛہہ تہِ نشہ، اَتھ تَتہِ چھُ پرٛژھان۔ خۄداے چھُ أسۍ رُت سونٛچان سانہِ خٲطرٕ۔ دَپان، یہِ میون بنٛدٕ گوٚژھ نہٕ بٮ۪مار گژھُن، أمِس گوٚژھ نہٕ کانٛہہ نُقُص واتُن۔ دَپان، خۄداے چھُ أسۍ رُت سونٛچان سانہِ خٲطرٕ۔ اَسہِ چھُنہٕ فِکرِ تران، یہِ چھُ بہتر۔ اَسہِ چھُنہٕ فِکرِ تران، یہِ چھُ بہتر۔ خۄداے چھُ سانہِ خٲطرٕ رُت سونٛچان۔ اَسہِ چھُنہٕ فِکرِ تران، یہِ چھُ بہتر۔ رٕژ کَتھ چھے باسان بیٚیِس نۄقصان۔ نشاور چیٖز چھُے نہ پَنُن نۄقصان۔ چھُ اَتھ منٛز کینٛہہ نشہٕ ہوش ڈالان۔ اَتھ منٛز کینٛہہ نشہٕ، چھُ اَتھ منٛز کینٛہہ نشہٕ ہوش ڈالان۔ کلام تِم کران خراب، بیٚیِس زالان۔ تِم چھِ کلام خراب کران، بیٚیِس زالان۔ کلام تِم کران خراب، بیٚیِس زالان۔ چھُ سونٛچان نشہٕ وٲلِس کتہِ پرٛژھان۔ تِم سونٛچان، ییٚلہِ دٮ۪ماغٕے ڈوٚلُس، دَپان چھُ سونٛچان، نشہٕ وٲلِس کتہِ پرٛژھان، نشاور چیٖز چھُے نہ پنُن نۄقصان۔ ژےٚ نَے کانٛہہ فٲیدٕ یِوان، یُس حرام کوٚر۔ یُس چیٖز حرام کوٚر، تہٕ دَپان چھُس، ژےٚ چھُے نہٕ کٕہٕنۍ فٲیدٕ یِوان یہِ یوٗز کَرُن۔ ژےٚ نَے کانٛہہ فٲیدٕ یِوان، یُس حرام کوٚر۔ ژٕ سونٛچان، کیٛاہ کَرِ مےٚ ژےٚ لول اَتھ بوٚر۔ یہِ چھُ لول بَران اَتھ۔ نہ، بَرٮ۪کھ لول، تَتہِ وٕچھکھ 7 گز آسمان۔ نشاور چیٖز چھُے نا پَنُن نۄقصان۔ ژٕ چھُکھ نا ورتاوان دِل، ژٕ چھُکھ نا ورتاوان دِل کَتھ ژےٚ پَژان، یَس پَژان۔ ژٕ چھُکھ نا ورتاوان دِل کَتھ ژےٚ پَژان۔ حرامَس دوٗر بوٗزِتھ روزان ہیوٚنٛد مُسلمان۔ حرام چیٖز بوٗزتھٕے چھُم لرزٕ گژھان۔ حرام چیٖز بوٗزتھٕے چھُم لرزٕ گژھان۔ ژٕ چھُکھ نا ورتاوان دِل کَتھ ژےٚ پَژان۔ حرام دوٗر بوٗزتھٕے روزان ہیوٚنٛد مُسلمان۔ نشاور چیٖز چھُے نا پَنُن نۄقصان۔ خۄدایا، کینٛہہ سونٛچان رُت خراب کیٛاہ، تِمن نَے خبر آسان بہٕ نا مَرٕ زانٛہہ۔ تِمن ییٚلہِ واتہِ، تِمن ییٚلہِ دۄہ مۄکلن وَنن داستان۔ نشاور چیٖز چھُے نا پَنُن نۄقصان۔ حقیٖقت سونٛچنس چھُے وقت لگان۔ ہنٛگہٕ منٛگہٕ غٲر کامٮ۪ن تی ژےٚ تگان۔ دوٗر روز احد صٲبو، چھُکھ نہٕ نادان۔ نشاور چیٖز چھُے نا پَنُن نۄقصان۔ ناظرین محترم، یہِ وٕچھِو تُہۍ أزکِس خاص شُمارس منٛز، یُس زن دوٚیِم نِشست اوس احد صٲبِ ژِمر، یِم زن کۄلگٲمِس علاقہٕ کِس ژِمر علاقس منٛز تعلق تھاوان چھِ، یِمو زن شٲعری سۭتۍ سۭتۍ سۄ نصیحت جوانن تام واتناونٕچ کوٗشِش کٔرمٕژ چھِ، اور یہِ شٲعری پٔرِتھٕے، یہِ شٲعری بوٗزتھٕے جوانن خٲطرٕ سۄ نصیحت بوزن میلان چھِ، سۄ نصیحت اختیار میلان چھِ۔ اور یِہنٛز کوٗشِش چھِ یی کہِ جوانن تام گوٚژھ سُہ کوٗشِش واتٕنۍ، ییٚمہِ کہِ زن وقتس سۭتۍ سۭتۍ تِم خرافات چھِ سٲنِس سماجس منٛز نظرِ گژھان، اور یِہنٛز کوٗشِش چھِ تِم خرافات کم کرنس منٛز، اور یِہُنٛد تعاوُن چھُ شٲعری کہِ حوالہٕ روٗدمُت۔ اور مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ أزیُک پروگرام سٮ۪ٹھاہ پسنٛد آمُت، اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام، اور کمنٹ سیکشنس منٛز کٔرِو ییٚمہِ پروگرام کہِ حوالہٕ ضروٗر پنٕنۍ راے درج۔ تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ، مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت۔ بخیر و ملاقات بیٚیہِ أکِس نٔوِس پروگرامس۔ محترم، أتھۍ سۭتۍ سۭتۍ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش احد صٲبُن، ناو ہٮ۪نہٕ سۭتۍ دوٗر گژھن غم یا محمد، اور یِمو زن یہِ نعتیہ کلام لیوٗکھمُت چھُ۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ گژھِ ملاقات بیٚیہِ أکِس نٔیِس شُمارس سۭتۍ۔ تیوٗت کال تھٲیِو مےٚ پننٮ۪ن دُعاہن منٛز یاد، اور دِیِو مےٚ سۭتۍ تہٕ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ دِیِو اجازت۔ السلام علیکم۔